شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم بعد اعوذ باللہ من الشیطان الرجیم۔ لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا۔ سامعین و ناظرین، اللہ تعالیٰ کٔرِن سون ماہ رمضان پننہِ بارگاہہِ اندر قبول۔ سون قیام اللیل، سٲنۍ دعا، سٲنۍ سخاوت، سٲنۍ فیٲضی کٔرِن پننہِ بارگاہہِ اندر قبول۔ بیٚیہِ کٔرِن اللہ تعالیٰ ماہ رمضان کِس شفاعتس، برکتس کٔرِن امیدوار پروردگار۔ تُہنٛدِ خٲطرٕ تہٕ سانہِ خٲطرٕ چھِ زندگی منٛز قۭمتی عشرٕ دٲخل گژھن وول، یتھ أسۍ ونان چھِ عشر الاواخر، ٲخری عشرٕ چھُ دٲخل سپدن وول۔ تۄہہِ سارنٕے چھُ معلوم کہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ تمام حیات مقدسس اندر، حیات مبارکس اندر سٮ۪ٹھاہ زیادٕ عبادت کران۔ بلکہ چھُ آمُت بخاری شریف کہِ حوالہٕ مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت، قام النبی صلی اللہ علیہ وسلم حتی تورمت قدماہ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ عام ؤریس تہِ تیوٗت قیام اللیل کران، قدمِ مبارکن، پایہِ مبارکن اوس ورمِ مبارک تہِ نظرِ یِوان۔ ییٚلہِ عرض اوس یِوان کرنہٕ، فقیل له غفر الله لك ما تقدم من ذنبك وما تأخر۔ ییٚلہِ أسۍ عرض ٲسۍ کران، یا رسول اللہ صلی اللہ علیہ وسلم، ییٖژ کیازِ محنت؟ تۄہہِ چھِ پٔتمٮ۪ن تہٕ برونٛٹھمٮ۪ن تمام معاملاتن اللہ تعالیٰ ہن درگُزر کوٚرمُت، معاف کوٚرمُت۔ تہٕ یورے جواب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، افلا اکون عبدا شکورا، کیٛاہ بنہِ نہ زیادٕ زیادٕ شُکر گُزٲری ہُنٛد کردار ہاون وول تہٕ باون وول تہٕ اپناون وول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس عام کہن رٮ۪تن تہِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد معمول۔ وۄنۍ ییٚمہِ ساتہٕ ٲخری عشرٕ اوس دٲخل گژھان، عائشہ فرماوان رضی اللہ تعالی عنہا فرماوان، كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره۔ ییٚلہِ رمضان المبارکُک ٲخری عشرٕ اوس دٲخل گژھان، اتھ منٛز ٲسۍ تیٖژ محنت کران، تیٖژ عبادت کران، یہِ نہٕ ؤری کِس ؤریس ٲسۍ زانٛہہ تہِ ییٖژ محنت تہٕ ییٖژ مشقت ہاوان پننہِ جسمِ مقدس سۭتۍ جناب نبی برحق صلی اللہ علیہ وسلم۔ طریقہٕ کیٛاہ اوس؟ عائشہ فرماوان، اذا دخل العشر الاواخر، ییٚلہِ ٲخری عشرٕ اوس دٲخل گژھان، شد مئزره، کمر بستہٕ ٲسۍ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم، واحیا لیلہ، یِمن تمام دہوٕنی رٲژن ٲسۍ شب بیدار روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ سامعین و ناظرین، نہ صرف پانے یوت، وایقظ اہلہ، پننِس عیالس تہِ ٲسۍ، پننٮ۪ن افرادِ خانن تہِ ٲسۍ بیدار تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تہِ چھِ دعوے دار، أسۍ ہسا چھِ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اَسہِ تہِ آو وننہٕ، لقد كان لكم في رسول الله أسوة حسنة۔ ییٚتہِ تُہۍ نماز چھِو تِتھَے پٲٹھۍ پران، ییٚتہِ تُہۍ روزٕ چھِو تِتھَے پٲٹھۍ تھاوان، تَتہِ چھُ اَسہِ پٮ۪ٹھ تہِ حق بنان، أسۍ گُزارو تِتھَے پٲٹھۍ ٲخری عشر، یِتھ پٲٹھۍ ٲخری عشر ٲسۍ گُزاران جناب نبی برحق صلی اللہ علیہ وسلم۔ گۄڈٕنیُک چیٖز، اگر اَسہِ کمزوری چھِ، أسۍ گنٛڈو بیلٹ، کمر بستہٕ گژھو، ہوٚل گنٛڈو، یتھ عشرس اندر عباداتن ہٕنٛدِ خٲطرٕ پنُن پان الرٹ تہٕ چاق و چوبند پیش کرنہٕ خٲطرٕ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ اکھ روزو پانہٕ یِمن 10 رٲژن بیدار، بیٚیہِ تھاوہون پنُن اہل و عیال تہِ یِمن 10 رٲژن بیدار۔ کیازِ؟ اسہِ چھُ وننہٕ آمُت، قوا انفسکم و اہلیکم نارا۔ کٲفی چھُنہٕ پنُن پان بچاوُن از نارِ جہنم، بلکہِ چھُ اسہِ پٮ۪ٹھ لازم، قوا انفسکم و اہلیکم نارا۔ اکھ بچٲوزیو پنُن پان، بیٚیہِ بچٲوزیوہن پنُن اہل و عیال۔ اگر نہٕ أسۍ یہِ کردار ہاوو، تیٚلہِ چھُ بخاری مسلم کہِ حوالہٕ معقل بن یسار رضی اللہ تعالیٰ عنہ کران بیان، یُس اللہ تعالیٰ ہن آسہِ 10 بٲژن، ژورن بٲژن، پانٛژن بٲژن، 20 بٲژن ہُنٛد زیُٹھ بنوومُت، اگر یہِ پانے اوت گوٚو مسجد اندر قیام اللیل کرنہٕ خٲطرٕ، یُس زن عموٗمی طور کٔشیٖرِ اندر چھُ نظرِ یِوان کہِ یہِ چھُ گژھان قیام اللیل کرنہٕ خٲطرٕ مسجد اندر، الحمدللہ، بہت اچھی عمل ہے، الحمدللہ، بہت اچھا کردار ہے، الحمدللہ، اس کردار پہ آپ کو ہماری طرف سے مبارکباد پیش کیا جاتا ہے۔ یہِ چھُنہٕ کمزور کردار کینٛہہ، یہ بہت ہی اچھا کردار آپ کے ہاں ہمیں نظر آتا ہے۔ لیکن ہمیں کہا جا رہا ہے کہ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پانہٕ تہِ بیدار روزان، تِتھے پٲٹھۍ چھُ اَسہِ پنُن اہل و عیال تہِ بیدار تھاوُن، یِتھ پٲٹھۍ پننِس اہل و عیالس اوس بیدار تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ أسۍ پننِس اہل و عیالس گٔے یہِ منتقل، یہِ عمل کران، تیٚلہِ چھُ ما من عبد یسترعی اللہ رعیۃ، کانٛہہ تہِ بندٕ، کانٛہہ تہِ مسلمان ییٚمِس اللہ تعالیٰ ہن رعیت چھِ کٔرمٕژ عطا، 10 بٲژن ہٕنٛز یہِ کمانڈ چھِ کٔرمٕژ عطا، 10 بٲژن ہٕنٛز یہِ سردٲرِل چھِ کٔرمٕژ عطا۔ رعیتس متعلق بوٗزِو تُہۍ، فرماوان کہِ یہِ چھُ دۄیہِ قٕسمٕچ رعیت، اکھ گٔے رعیت کبریٰ، بیٛاکھ گٔے رعیت صغریٰ۔ علماء لیکھان رعیت کبریٰ گٔے یُس کُنہِ مُلکُک زیُٹھ آسہِ، کُنہِ شہرُک زیُٹھ آسہِ۔ یہِ چھُ لچھِ بدٮ۪ن تہٕ کرور بدٮ۪ن انسانن ہُنٛد زیُٹھ، تِہُنٛد نگران۔ بیٛاکھ گٔے رعیت صغریٰ، ژٕ چھُکھ خاندار، ژٕ چھُکھ 10 بٲژن ہُنٛد نگران تہٕ زیُٹھ۔ اگر یِمن 10 بٲژن اسہِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ اسوہ کاملہ منتقل کوٚر نہٕ کینٛہہ، یموت یوم یموت، یہِ گُزریو، مگر یہِ اوس نہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ اسوہ مبارک مطابق پننِس عیالس گوٚمُت تعلیم و تربیت پیش کران۔ وهو غاش لرعيته۔ اللہ بچٲیِن، أمۍ آسہِ پننِس عیالس دھوکہٕ دیُتمُت پننہِ زندگی اندر۔ خود مسجد جاتا تھا، خود 10 دن اپنے آپ شب بیداری میں پیش کرتا تھا، خود 10 راتوں میں اپنے آپ کو جاگتے ہوئے پیش کرتا تھا، خود الحمدللہ مختلف عبادات میں اپنے آپ کو وفادار و وفاشعار پیش کرتا تھا، لیکن پنُن اہل و عیال گوٚو أمِس مشرب۔ فرمان، وهو غاش لرعيته، اگر أمِس پننِس عیالس اوس دھوکہٕ، یُتھُے یہِ گُزریو، الا حرم اللہ علیہ الجنہ، أمۍ سٕنٛدِ خٲطرٕ چھُ جنت کوٚرمُت تیٚلہِ حرام ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تُلِہُن پنُن عیال۔ ضروٗری چھُنہٕ اتھ بارس اندر کہِ ژٕ گژھکھ بٔڑِس کُنہِ جایہِ مجموعس اندر، یِمن 10 رٲژن منٛز ہیٚککھ ژٕ گرِ پننِس عیالس تہِ امامت کٔرِتھ۔ یِمن ہیٚککھ ژٕ تلاوتہٕ خٲطرٕ باضٲبطہٕ طور شیڈول دِتھ، یِمن ہیٚککھ ژٕ باضٲبطہٕ طور ذکر و اذکار خٲطرٕ ٹایم ٹیبل تہٕ جدول دِتھ۔ گھنٹس آسو ذکر و اذکار کران، گھنٹس کرو انشاءاللہ تلاوت، 2 گھنٹن کرو قیام اللیل انشاءاللہ۔ اتھ سۭتۍ سۭتۍ کرو انشاءاللہ العزیز دعائیہ مجلس تہِ پننِس گرس اندر، پنُن عیال رٹون برونٛٹھ کنہِ۔ 1 گھنٹس کرو انشاءاللہ نصیحت تہِ پیش پننِس اہل و عیالس۔ کُنہِ سورہ مبارکُک درس کرہوکھ پیش، کُنہِ سورہ مبارکُک ترجم کرہوکھ پیش، دعائیہ کلمات کرو پننِس عیالس ہیٚچھناونٕچ کوٗشش۔ اتھ سلسلس اندر تارہوکھ فکرِ، یتھ عشرس اندر کِتھ پٲٹھۍ ٲسۍ پننِس عیالس بیدار تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ اسلافن نِش چھُ کردار نظرِ یِوان۔ تِم ٲسۍ پننِس عیالس روزدر روزنہٕ خٲطرٕ لالٕچ دِوان۔ دپان ٲسِکھ پننٮ۪ن بچن، "أسۍ دِمہو تۄہہِ ڈال، أسۍ دِمہو تۄہہِ ٹاے، أسۍ دِمہو تۄہہِ کھلونا، ہم آپ کو یہ دیں گے، ہم آپ کو وہ چیز دیں گے، اگر آپ نے ایک دن روزہ رکھا برابر طلوع فجر سے غروب آفتاب تک۔" اس طریقے سے ہم بھی اپنے اہل و عیال میں جتنے بھی ہمارے بچے ہیں، جتنے بھی ہمارے نونہال ہیں، ان کو ہم یہ کہہ کر انشاءاللہ ان 10 راتوں میں بیدار رکھنے کا کردار پیش کر سکتے ہیں کہ اگر تُہۍ یتھ ؤریس اندر 10ؤنی رٲژن بیدار کٔرِو پنُن پان پیش، چانہِ خٲطرٕ چھُ انشاءاللہ عیٖز دۄہ یہِ گفٹ، چانہِ خٲطرٕ چھُ انشاءاللہ عیٖز دۄہ یہِ تحفہٕ۔ یہِ چھُ اسہِ اسلافن نِش میلان ثبوت۔ تِم ٲسۍ تحفہٕ دِوان پننِس عیالس، اگر یِم 30ؤنی دۄہن روزٕ تھایہِ ہن، اگر تِم 10ؤنی دۄہن شب بیدار روزِ ہن، اگر تِم برابر نمازِ فجر کتہِ پرِ ہن؟ مسجد شریفس اندر، یتھ عشرس اندر ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم پننِس عیالس خصوصی طور عباداتن کُن محو کران، عباداتن کُن رغبت دِوان۔ یہِ چھُ سانہِ خٲطرٕ اسوہ کاملہ۔ أسۍ تہِ گژھو اتھ پٮ۪ٹھ عمل پیرا سپدٕنۍ، ورنہ ہمیں اللہ کے حضور سوال کیا جائے گا، كلكم راع وكلكم مسؤول عن رعيته۔ اگر أسۍ اتھ اندر گٔے ناکام، اللہ تعالیٰ بچٲیِن، تیٚلہِ چھِنہٕ أسۍ پنٕنۍ ذمہٕ دٲری نکھٕ والنس اندر کامیاب و کامران کینٛہہ۔ أسۍ کرو انشاءاللہ کوٗشش یُس کِس رمضانس اندر، اوے چھُ صدائے حق تۄہہِ برونٛہہ کنہِ یِمن مختلف اوقاتن ہٕنٛدۍ تِم اعمال مختلف علماء کرامن ہٕنٛدۍ ذٔریعہٕ پیش کرناوان، تاکہ سٲنِس اہل و عیالس اندر یی سُہ اسلٲمی ماحول عملی طور نظرِ، یُس زن وٕنکیٚنس مفقود چھُ سانٮ۪ن گرن اندر گوٚمُت۔ أسۍ چھِ یژھان ییٚمہِ سیریز ذٔریعہٕ لۄکٕٹۍ لۄکٕٹۍ یِم اعمال تُہنٛدِس تہٕ پننِس ذہنس اندر نقش کرٕنۍ، تاکہ سانہِ خٲطرٕ تہِ روزِ توشہ آخرت تہٕ صدقہ جاریہ۔ یِم اتھ پٮ۪ٹھ عمل پیرا سپدن، تِمن تہِ دی اللہ تعالیٰ برابر اجر و ثواب، اور اسہِ تہِ دی، یِمن طالب علمن تہٕ یِمن میڈیا والٮ۪ن تہِ دی برابر اللہ تعالیٰ سُہ اجر و ثواب، یِہنٛدِ ذٔریعہٕ یِم اعمال چھِ واتان سٲنِس اہل و عیالس تام۔ اللہ تعالیٰ دِیِن اسہِ یتھ عشرس منٛز برابر تِتھے پٲٹھۍ پنٕنۍ اعمال بجا اننُک توفیق، یِتھ پٲٹھۍ یتھ عشرس اندر بیدار ٲسۍ روزان جناب محمد رسول اللہ صلی اللہ علیہ وسلم مع اہل و عیال۔ وآخر دعوانا أن الحمد لله رب العالمين.